السلام علیکم، welcome back to the Kashmiri class. ٹاٹھیو بچو، تۄہہِ چھُ یاد، أسۍ چھِ دروازٕ سبق کران۔ راتھ کوٚر اَسہِ اَمیُک سوال نمبر 3، نٔوۍ لفظ بناوٕنۍ۔ تہٕ یَتھ منٛز اَسہِ گرٛنٛدِ مُتعلِق پوٚر۔ تہٕ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ بیٛاکھ اَکھ کوسچن، پٔرِو تہٕ لیکھِو۔ بٔڑ، بی یَس پٮ۪ٹھ چھُ ہمزہ، بیٚیہِ چھُ ڈی، کیٛاہ گوٚو بٔڑ؟ یہِ چھُ یورٕ ہٲوِتھ، بے زبر با، جیم زیر جہِ، بَجہِ۔ تہٕ تۄہہِ آسہِ سمجھ آمُت، یِم چھِ ییٚتنَس واحد جمع دِتھ۔ واحد کیٛاہ گوٚو؟ سِنٛگیوٗلَر، ییٚلہِ اَکھ آسہِ ناوُن، ییٚلہِ اَکھ آسہِ، ییٚلہِ اَکہِ کھۄتہٕ زیادٕ آسَن، تَتھ چھِ أسۍ وَنان جمع ناوُت۔ تہٕ ییٚتنَس چھُ اَسہِ یِمَے دِتھ واحد ناوُت، تہٕ یور چھُ اَسہِ جمع ناوُت تہِ دِتھ اَتھ، بٔڑ، بَجہِ۔ بے پیش بہٕ تہٕ بیٚیہِ ڈی، کیٛاہ گوٚو؟ بُڈ۔ تہٕ بے پیش بہٕ تہٕ جیٖمَس بۄن کُن چھُ زیر، جہِ گوٚو بُجہِ، بُڈ، بُجہِ۔ یِتھَے کٔنۍ چھُ ییٚتنَس بیٚیہِ اَسہِ ہٲوِتھ، بیٚیہِ زٕ دِتھ واحد جمع، لۄکُٹ، لام دۄدٕ واو کیف ٹی، لۄکُٹ۔ اَتھ کیٛاہ یی؟ لۄکچہِ، ییٚلہِ واریاہ آسَن۔ تہٕ لام واو کیف جیم زیر، لۄکچہِ۔ یِتھَے کٔنۍ چھُ گافَس پٮ۪ٹھ کَنۍ چھُ ہمزہ تہٕ ٹی، گٔٹ۔ تہٕ گَچہِ، جیم، گاف تہٕ جیٖمَس بۄن کَنۍ زیر، گَچہِ۔ واپَس پٔرِو تُہۍ بیٚیہِ، بٔڑ، بَجہِ، بُڈ، بُجہِ، لۄکُٹ، لۄکچہِ، گٔٹ، گَچہِ۔ تھوٚوُ تۄہہِ یاد؟ یِم چھِ ییٚتنَس واحد جمع ناوٕتۍ تۄہہِ دِتھ۔ یِم کٔرِو تُہۍ نوٹ ڈاوُن کاپی پٮ۪ٹھ، بیٚیہِ یِمَن ہٕنٛز پرٛٮ۪کٹِس، بیٚیہِ یِم لٲرٕن تہِ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اَکھ کوسچن، مِثال وٕچھِتھ وٲٹِو لفظ۔ اَسہِ چھِ ییٚتنَس مِثال دِتھ، یِوان تہٕ گژھان۔ تُہۍ وٕچھِو، یہِ چھُ واپَس لیکھُن اَسہِ یِتھَے کٔنۍ، یِوان، گژھان، مرکب لفظ بَنان۔ وۄتھان، بیٚہان، اَسہِ چھُ لیکھُن یہِ واپَس۔ وۄتھان لیکھو واپَس۔ ٹھیٖک چھا بہٕ؟ وۄتھان۔ لیوٚکھ گۄڈٕ یہِ واپَس، وۄتھان۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ بیٚہان۔ تہٕ یہِ لیکھو أسۍ واپَس، وۄتھان، بیٚہان، یہِ بَنیو مرکب لفظ۔ یِتھَے کٔنۍ چھُ بیٚیہِ اَسہِ ییٚتنَس یَتھ تُلان، ترٛاوان۔ تُہۍ لیکھِو یہِ واپَس۔ تُلان، تے پیش تُ، لام الف لا تہٕ بیٚیہِ نوٗن، تُلان۔ پَتہٕ چھُ ترٛاوان، تے یَر یا الف واو الف نوٗن، ترٛاوان۔ ژَلان، ژَلان تہٕ لاران۔ ژَلان لیکھو واپَس، ژے لام الف تہٕ نوٗن، ژَلان۔ پَتہٕ کیٛاہ چھُ؟ لاران، لام الف لا، رے الف نوٗن، لاران۔ دَوان، دال واو الف نوٗن، دَوان۔ یورٕ چھُ دوران، دَوان، دال واو الف نوٗن، دَوان۔ یورٕ گوٚو دوران، دال واو رے الف نوٗن۔ کھٮ۪وان، چٮ۪وان، کھٮ۪وان، کیف، کھہٕ، یہِ چھُ کیف تہٕ جیم، اَتھ چھُ وَنان کھہٕ، یہِ واو، کھٮ۪وان، نوٗن، تہٕ یہِ گوٚو چٮ۪وان، جیم، یہِ واو، الف، نوٗن۔ ٹھیٖک چھا گوٚمُت؟ کٔرِو بیٚیہِ اَکہِ پھِرِ یہِ۔ یِوان، گژھان، وۄتھان، بیٚہان، تُلان، ترٛاوان، ژَلان، لاران، دَوان، دوران، کھٮ۪وان، چٮ۪وان۔ تُہۍ کٔرِو یِمَن ہٕنٛز خوٲنی، بیٚیہِ یِمَن ہٕنٛز پرٛٮ۪کٹِس، بیٚیہِ نوٹ ڈاوُن کاپی پٮ۪ٹھ۔ اوکے جی، اللہ حافظ۔ Thank you for watching this video.